اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ گوٚبرو، یہِ چھُ کلاس سیکنڈ، تۄہہِ چھُو پتہ۔ آز چھُ اَسہِ پرُن اچھے بچے۔ اچھے بچے، اچھے بچے کم گٔے؟ أکۍ چھِ تَتھ لیکھِتھ، اچھے الف چھُ بوٚڑ یے، اچھے بچے، بے جیم بوٚڑ یے، بچے۔ اچھے بچے کیٛاہ گوٚو؟ گۄڈٕ گژھو نہٕ أسۍ بۄن کینٛہہ۔ ہم صبح سویرے جاگتے ہیں، دانت صاف کرتے ہیں، ہاتھ منہ دھوتے ہیں۔ اوٚت گژھو نہٕ أسۍ گۄڈٕ کینٛہہ۔ یِم چھِ برٛشا وشا یِمن بچن کھۄنہِ ٲسَس منٛز۔ اوکُن گژھو نہٕ أسۍ کِہیٖنۍ۔ أسۍ گژھو گۄڈٕ اکھ کتھا اکھ چھِ أکہِ یتھ نیٖلِس یتھ گولس منٛز یِم جایہِ أمۍ لیٚچھمٕژ۔ اتھ چھُ ناو کوڑا دان۔ کاف کو، ڈے الف ڈا، دال الف تہٕ نوٗن۔ کیٛاہ چھُس ناو؟ کوڑا دان۔ کوڑا دان چھُ تۄہہِ ساروِین گرس منٛز آسان۔ اگر نہٕ وۄنۍ آسہِ کینٛہہ، تیٚلہِ ہاوٕ بہٕ کیٛاہ چھُ کوڑا دان آسان۔ یُس گرِ آسان چھُ سُہ ڈبہٕ یتھ منٛز تُہۍ انان چھُو ٹھوٗلہٕ پیٖٹۍ أنِو کُنہِ ساتہٕ یا دُکان پٮ۪ٹھ أنِو دۄدٕ ڈبہٕ، تیٚلہِ چھُ کرٕنۍ کٲم، تیٚلہِ سُہ کوڑا دان تھاوُن دروازس سۭتۍ۔ ییٚمہِ ساتہٕ تُہۍ اژان چھِو کِچنس منٛز، أتی چھُ تھاوُن، نتہٕ ییٚمہِ ساتہٕ تُہۍ نیٚبرٕ کِنۍ چھِو اژان، فرنٹ دروازٕ نِش، مین دروازٕ نِش یُس تۄہہِ مکانس منٛز چھُ اژان، تَتھ تھاوُن سُہ ڈبہٕ ہن، تَتھ منٛز چھُ تھاوُن، تَتھ چھُ ناو تھاوُن کوڑا دان۔ کوڑا دان کیٛاہ گوٚو؟ یَتھ منٛز تُہۍ کوڑا کرکٹ جمع کٔرِو۔ سۄ لژھ چھُ، کاکز تِلمہٕ چھُ، پٮ۪نسل چھُو گڑان گرِ، کیلہٕ دٮ۪ل چھُ پٮ۪وان، سنتر دٮ۪ل چھُ پٮ۪وان، یا سبزی ہِنٛدۍ دٮ۪ل چھِ پٮ۪وان، تِم چھِ تھاوٕنۍ تَتٮ۪تھ۔ اَمہِ پتہٕ گوٚو دوٚیِم ماحول۔ ماحول گوٚو تُہُنٛد أنٛدۍ پٔکۍ۔ یِتھ کٔنۍ تُہۍ تھٲیوُن مکانہٕ برٛونٛہہ کِنۍ، مکانہٕ پٔتۍ کِنۍ، محلس منٛز، مکان دٔچھِنۍ کِنۍ، مکان کھووُرۍ کِنۍ، اَتھ چھِ وَنان ماحول۔ اَمہِ پتہٕ گوٚو بیٛاکھ اکھ چیٖزا اکھ، اَتھ چھُ ناو ناخُن۔ کیٛاہ چھُس ناو؟ نوٗن الف نا، خاے نوٗن۔ یہِ چھُ اَتھ، یہِ گوٚو نم۔ کیٛاہ گوٚو؟ نم۔ کیٛاہ گوٚو؟ أکۍ، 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 نم۔ یہِ چھُ ہیوٚن۔ یہِ چھُ ہیوٚن۔ اچھے بچے پرو أسۍ پتہٕ۔ گۄڈٕ چھُ ناخُن۔ یہِ چھُ کم از کم شیٚیہِ دُہہِ، ستہِ دُہہِ ہیوٚن۔ شیٚیہِ دُہہِ، ستہِ دُہہِ چھُ یہِ ناخُن ہیوٚن۔ نم چھُ 10 آسان۔ اگر سُنتہٕ کِس طریٖقس پٮ۪ٹھ ہٮ۪مو، تیٚلہِ ہٮ۪مو گۄڈٕ دٔچھنہِ اَتھس، پکو کھووُر کُن، پتہٕ پکو سیوٚدُے کھوورِس اَتھس منٛز، لاسٹس پتہٕ کھوورِس اَتھٕ کِس نٮ۪ٹھس پٮ۪ٹھ، پتہٕ ترو دٔچھنِس اَتھٕ کِس نٮ۪ٹھس۔ یہِ گژھِ کمپلیٖٹ پروسیس، ثواب تہِ میلہِ، نم تہِ آسہِ صاف کرُن۔ تہٕ یِمن نمن تل چھِ تِم جراثیم آسان، یتھ تُہۍ آز کورونا وایرس چھِو ونان، یِتھے کٔنۍ آسان چھُ خطرناک ڈینجرس وایرس اتھ تل، ڈینجرس مایکرو آرگنزم، تِم چھِنہٕ أچھو سۭتۍ یِوان اَتھِ کینٛہہ، تِم چھِ اَسہِ نۄقصان واتناوان۔ کپڑے، اَمہِ پَتہٕ گوٚو کپڑٕ، یہِ چھُ کپڑے چھُ، یہِ چھُ صاف تھاوُن کپڑٕ۔ اِنشاء اللہ صُبحَس پَرو أسۍ اَمہِ برٛونٛہہ کُن۔ کیٛاہ گوٚو؟ اچھے بچے کیٛاہ گوٚو؟ شُکریہ۔